یَپٲرۍ وٕچھِو، تَلہٕ کَنۍ چھُ نوٚو ویٖڈیو، یہِ چھُ نوٚوُے رٮ۪واج یِمو خانٛدرٕ والیو کوٚرمُت۔ یِمو لٲگۍ وۄنۍ یَکھنہِ پھَلٮ۪ن منٛز تہِ 10 10 رۄپیہِ تھاوٕنۍ، 2 2، 5 5 رۄپیہِ۔ یہِ کُس ڈرٛاما لوٚگ یِمو نوٚوُے کَرُن؟ اَہَن تُہۍ مٲرِو أسۍ غریٖب۔ مےٚ باسان، یوٚتام مےٚ انداز چھُ، اَتہِ چھُ دوٚپمُت أمۍ مہرازَن ہیہَر بَبَس، دوٚپمُت چھُنس، مےٚ دِ کیٛاہ تامَتھ داج۔ تٔمۍ چھُس نہٕ مونمُت کینٛہہ، ہے، بہٕ نہ سا دِمَے داج واج کینٛہہ۔ وۄنۍ چھُ مہرازَس ٹیمپریچر کھوٚتمُت، تٔمۍ چھُ دوٚپمُت وازَس، ژٕ لگاو 10 رۄپیہِ یِمَن یَکھنہِ پھَلٮ۪ن منٛز، یِمَن گٔژھۍ پَژھٮ۪ن ہٮ۪تھ دَنٛد وَنٛد پھٕٹٕنۍ۔ مےٚ باسان چھُ یِہوٚے، یہِ کٔرِو ریٖل شِیر، بیٚیہِ کٔرِو فالو جلدی۔ یِمو لوگ نوٚوُے ڈرٛاما ییٚتہِ، یِم لاگن پگاہ تام سۄن ترٛاوُن اَتھ منٛز۔ اَہَن، اَسہِ غریٖبَن ژھٕنوٕ ترٛٹھ۔ السلام علیکم، ویٖڈیو کٔرۍزیو شِیر۔ آز اوسُس بہٕ بیکار، مےٚ دوٚپ بہٕ دِمہٕ کۄلگوم کُن چکرا۔ بہٕ وٕچھِ ہا اَتہِ کیٛاہ ماحولا چھِ۔ بہٕ ییٚلہِ ووٚتھُس تہٕ تَتہِ چھِ تِم کالجہِ کورِ، یِم چھَکان کالجَن منٛز پھٕرکہِ، اَدٕ چھُو أسۍ 4000 بٔنیان لٲگِتھ، اَدٕ چھُو 5000 ڈرٛس لٲگِتھ۔ یِم آسان پَٹرَن پٮ۪ٹھ بِہِتھ ہٮ۪وان یِم بوٗٹھ، یِم بٔنیان 150، 160 رۄپیَن ہٕنٛز، کالجہِ پٮ۪ٹھ چھَکان راڈٕ، صرف چھَکان راڈٕ۔ یہِ کٔرِو ریٖل یِمَن کالجہِ والٮ۪ن شِیر۔ یہِ چھُ وۄنۍ سموسہٕ کھیٚنہِ گژھان، بیٚیہِ آسان ریسٹورنٹن منٛز بِہِتھ، بس آ لٲجِکھ بتہٕ لنگٲریا لگٲوٕکھ۔ گرِکٮ۪ن دپان أسۍ چھِ کالج۔ یِم چھِ آسان ریسٹورنٹن پٮ۪ٹھ، ہوٹلن منٛز کھٮ۪وان دال، بتہٕ، بِریانی۔ پھوٚٹوٕ شِکم، أسۍ تہِ کھٮ۪مہو ییٚلہِ نہٕ اَسہِ رۄپیے۔ گٔے راتھ سستہٕ ریسٹورنٹس منٛز بتہٕ کھیٚنہِ، وۄنۍ ژاے اندر، پھُٹرو اتھا وتھا، لوگ بتہٕ کھیوٚن۔ اتہِ آسہٕ لرِ کورِ زٕ، تِم تہِ آسہٕ بتہٕ کھٮ۪وان۔ وۄنۍ آسن یِتھَے پٲٹھۍ، اَسہِ مۄکلو بَتہٕ وَتہٕ کھٮ۪تھ، وۄنۍ آسن فوٹو، یِمَن چھِ بدل بٮ۪مٲرۍ آسان، فوٹو بٮ۪مٲرۍ، سنیپ بٮ۪مٲرۍ، لٲگۍ یِمَن فوٹو ووٹو، اَسہِ چھٔلۍ اَتھا وَتھا، ؤتھۍ تہٕ درٛاے۔ کٔر کٲمہ وٲمہ دۄہَس اَصٕل پٲٹھۍ۔ 5 بَجہِ پیٚیہِ کیٛاہ تامَتھ کٲم تَتھ ریسٹورنٹَس نِش تہٕ أسۍ ؤتھۍ تہٕ گٔے بیٚیہِ۔ اَسہِ وٕچھ تِم کورِ زٕ تٔتی، تِم تُلان فوٹو۔ تہٕ اَوا ملکُلہِ موت، ہُہ J2 phone اَتھَس کٮ۪تھ۔ یپٲرۍ چھِ ڈانسر فوتو کھٔژمٕژ آز گیسہٕ مچہِ پٮ۪ٹھ ڈسکو کرنہِ۔ خۄدا بوزِ، یہِ تلہٕ گژھِ نیٖرِتھ لڑکن پھٕٹنہِ بۄنہٕ کنہِ، واتناونہِ کُنہِ سایڈس، لاجہِ ڈالہٕ دِنہِ اَتہِ گیسہٕ مچہِ۔ یہِ گٔژھ تلہٕ نیٖرِتھ گژھٕنۍ، بہٕ وٕچھے ژےٚ کِتھ پٲٹھۍ پھٕٹنہِ یِم نرِ زنٛگہٕ۔ کھٔژمٕژ گولہِ اور۔ اہنہِ، بہٕ چھُس دَپان، ژٕ زَن سیٚدے اَتھ پٮ۪ٹھٕ بۄن، بۄنہٕ گژھِ یُتھ ٹھَس پھۄکہٕ بالَن دۄن، اَتہِ دَپہِ گام، دَپہِ خبر کۄس ترٛٹھ ؤژھ، خبر کُس دھماکہٕ گوٚو۔ بہٕ چھُس دَپان، کھسان کَپٲرۍ چھَکھ ژٕ یِمَن وِڈٮ۪ن پِڈٮ۪ن، یِمَن ڈُنہِ کُلٮ۪ن؟ بۄن تہِ نَے چھَکھ ژٕ سیٚدان۔ روٹیو یہِ پھۄکہٕ بال کُلِس کُن نہٕ آویزان گژھکھ۔ آ، یہِ ملہٕ کُلہِ مہ تَتھ جایہِ، یَتھ جایہِ نہٕ ژےٚ یُنُے گوٚژھُے۔ کھٔژمٕژ مظہرس اور وٕچھ، بیٚیہِ گِلہِ نہٕ ڈالہٕ أتی دٮ۪و کمبر پھٕٹی أتی بۄنہٕ پیٚیَکھ۔ اکھ رژھا فون، فون۔ ہیلو، السلام علیکم، ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھۍ؟ آ، کَم حظ چھِو؟ نہ، لَوُس 2.5 رٮ۪تھ کَرٕ بہٕ۔ تۄہہِ پیٚیہِ ترٛٹھ، لَوُس 2.5 رٮ۪تھ کَرَکھ مےٚ سۭتۍ۔ 2.5 2.5 گٔے 5 بایہِ فرٛٮ۪نٛڈ۔ اَہنہِ، بہٕ حظ گٔے پَتہٕ منٛڈ زَنان ہِنٛدۍ پٲٹھۍ وَدُن ییٚتہِ۔ وۄتھ یہِ گولَکھ چانہِ ڈیٹ آف بٔرتھ۔ اہن، بہٕ چھُس دَپان، کَرٮ۪کھ کیٛاہ ژٕ؟ ژٕ زَن نیرَکھ نٮ۪بَر کُنہِ ساتہٕ، ہوا دَکاو زورٕ پَہَم۔ ژٕ بیٚیِس مُلکَس منٛز گژھکھ۔ نفر چھُکھ نا ژٕ دوٗن 2 کِلوٗ، نفر 3 کِلوٗ چھَتھ ژےٚ عٲنَکھ دِژمٕژ۔ ہُتہِ چھے نہٕ ژےٚ أڑجہِ تہِ اَتہِ۔ بہٕ چھُس دَپان، ژٕ کیٛاہ نفرا چھُکھ؟ وۄنۍ اگر ژےٚ بہٕ پلاسٹک بوٗٹھ دِمَے لاگُن، ژٕ ہیٚکَکھ نہٕ پٔکتھٕے۔ وۄنۍ ژےٚ آسی پٮ۪وان ہوا چَپٕنۍ لاگٕنۍ، سۄ 12 گرام چَپٕنۍ۔ ژےٚ چھے بٕتھِس پٮ۪ٹھ نَکوٲڑی یوت، باقٕے چھُے نہٕ کِہیٖنۍ ژےٚ اَتہِ۔ ہُتہِ چھِ تِم پرٛانہِ فِلمہِ ہِنٛدۍ تِم ڈاکوٗ آسان، تِہِنٛدۍ پٲٹھۍ ژھٕنان بٔڑ عٲنکھا نٲلۍ، 2.5 کِلوٗ عٲنکھ، پانہٕ 1.5 کِلوٗ نفر۔ پکوڑِ وٲلِس چھِ آسان 5 گرام پرمان چانہِ نِش گوٚب۔ ژےٚ نَے ہٮ۪سٕے چھُے۔ ژےٚ اگر ہوا دَکہِ یی زورٕ پَہَن، ژٕ گژھکھ بیٚیِس مُلکَس منٛز۔ نصرُالدیٖنہٕ۔